بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين۔ بحث چھُ چلان اسہِ مقدماتِ نمازٕ منٛز، ووٚن اسہِ لباس، ووٚن باقٕے جایہِ، وۄنۍ بیٛاکھ جاے چھِ انسانس اگر مکانِ نماز گُزار، یہِ مکان ییٚتٮ۪تھ یہِ انسان نماز ادا کرِ، یہِ چھُ مقدماتِ نمازٕ منٛز۔ اتھ چھُ یہِ شرط کہِ انسان گژھِ اتھ نمازِ منٛز، یہِ گژھِ آسٕنۍ مُباح جاے، یہِ گژھِ نہٕ غصبی آسٕنۍ، یہِ گژھِ نہٕ کٲنٛسہِ ہٕنٛز ملکیت آسٕنۍ، سُہ آسہِ نہٕ رٲضی اتٮ۪تھ نماز پرنہٕ، بلکہِ یہِ گژھِ مُباح جاے آسٕنۍ، پنٕنۍ ٲسۍتنس یا بیٚیہِ سٕنٛزٕے تہِ آسہِ، مگر اگر تٔمۍ اجازت آسہِ دیُتمُت، کانٛہہ مُشکِل چھُنہٕ۔ نہ، اگر نہٕ تٔمۍ اجازت اوس دیُتمُت یا مےٚ اوس غصباً اتھ پٮ۪ٹھ مٲلِکانہ قبضہٕ کوٚرمُت، یہِ اوس لُکہٕ ہُنٛد میٖراث، نہ، اتھ پٮ۪ٹھ نماز پرٕنۍ چھنہٕ صحیح۔ دوٚیِم سوال چھُ، بیٚیہِ گژھِ نہٕ یہِ حرکتس منٛز آسٕنۍ۔ دوٚیِم گژھِ نماز گُزار یتھ جایہِ تہِ نماز پرِ، یہِ گژھِ نہٕ بۄن تہٕ ہیوٚر وسُن کینٛہہ۔ مثلاً بعضے چھِ آز تھٔدِس گاسس پٮ۪ٹھ یا ڈنلوون پٮ۪ٹھ نماز پران بعضے جاین، سُہ چھُ بۄن وسان تہٕ کھسان، دپان یِمن پٮ۪ٹھ نماز پرٕنۍ چھنہٕ صحیح۔ مگر ییٚمہِ ساتہٕ سجدٕ کرِ، سجدٕ وِزِ بیٚہنایہِ گۄڈٕ صحیح پٲٹھۍ یہِ سجدٕ جاے، ادٕ کرِ، یُتھ نہٕ سجدٕ بۄن تہٕ ہیوٚر کھسہِ، تیٚلہِ چھُ نمازِ اشکال۔ نہ، ییٚلہِ اتھو دۄیو سۭتۍ گۄڈٕ بیٚہنایہِ، پتہٕ کرِ سجدٕ، تیٚلہِ چھُنہٕ تتھ منٛز مُشکِل کینٛہہ۔ گوٚو، یہِ گژھِ بے حرکت آسُن۔ یا گاڑِ منٛز چھِ أسۍ پران نماز، یا ٹرینہِ منٛز چھِ پران، مگر ییٚلہِ عذرِ شرعی آسہِ، ہٮ۪کو نہٕ نماز ادا کٔرِتھ، تمہِ ساتہٕ چھُ تتھ الگ حُکم۔ مگر گۄڈٕنیُک حُکمِ ثانوی چھُ تتھ جایہِ نہٕ نماز پرٕنۍ، ییٚتٮ۪تھ زن حرکتس منٛز آسہِ۔ ہاں، أمِس آسن ہٮ۪ٹہٕ لگان، أمِس آسہِ، تتھ جایہِ چھنہٕ نماز صحیح کینٛہہ۔ مگر تمیُک مسلہٕ تہِ کرو بیان۔ اگر انسان ٹرینہِ منٛز اوس یا بسہِ منٛز اوس، اتٮ۪تھ چھُ مجبوٗر قبلہٕ روٚٹُن، یہِ ہیٚکہِ نماز پٔرِتھ، بِہِتھ ہیٚکہِ پٔرِتھ۔ بیٚیہِ گژھِ جاے آسٕنۍ سۄ، ترٛیٚیِم شرط چھُ، ییٚتٮ۪تھ یہِ ہیٚکہِ برابر وٲجبات بجاوٕنۍ۔ مثلاً قیام کرُن چھُ وٲجِب، یا رکوع کرُن چھُ وٲجِب، یا سجدٕ کرُن چھُ وٲجِب۔ یہِ آسہِ بِچور قیام کرنہٕ وِزِ اوٚڑ پان تھاوان، نٮ۪صٕف آسہِ تھاوان پھُٹرٲیِتھ، یا رکوع کرنہٕ وِزِ آسہِ نٮ۪صٕف پان تھاوان یہِ پھُٹرٲیِتھ، یعنی ژُکھوٗر کٲشِر یَتھ أسۍ وَنان چھِ، ژُکھوٗر آسہِ پنٛنِس کران، یا سجدٕ کرنہٕ وِزِ تہِ آسہِ نٮ۪صٕف پان تھاوان پھُٹرٲیِتھ، یعنی سجدٕ آسہِ نہٕ ہٮ۪کان برابر کٔرِتھ کینٛہہ۔ دَپان نہ، یہِ گژھِ نہٕ، جاے گژھِ نہٕ تنٛگ آسٕنۍ کینٛہہ، جاے گژھِ تیٖژ آسٕنۍ یَتھ منٛز یہِ قیام تہِ ہیٚکہِ کٔرِتھ، یَتھ منٛز یہِ سجدٕ تہِ ہیٚکہِ کٔرِتھ، یَتھ منٛز یہِ رکوع تہِ ہیٚکہِ کٔرِتھ۔ یہِ چھُ بیٛاکھ شرط۔ بیٛاکھ شرط، پَرَن وٲلِس یۄس زَن جاے آسہِ، سۄ گژھِ آسٕنۍ پاک۔ ہاں، سۄ گژھِ آسٕنۍ پاک، یعنی اوٚدُر نجاست گژھِ نہٕ تَتٮ۪تھ آسٕنۍ، ییٚتٮ۪تھ اِنسان، اگر اِنسان تَتٮ۪تھ نٮ۪ماز پَرِ، أمۍ سٕنٛدِس پَلوَس ژاو سرٛیٚہہ، یہِ اوس نجس، یہِ زٔمیٖن، أمِس ژاو سرٛیٚہہ، نہ، نٮ۪ماز چھَنہٕ صحیح کینٛہہ۔ نہ، اگر ہوٚچھ نجاست ٲس، ہوٚکھ نجاست چھِ ٲسمٕژ، مگر وٕنکیٚنَس چھُ ہوٚچھ، یعنی میٲنِس بدنَس، میٲنِس پَلوَس یا میٲنِس بدنَس ووت نہٕ اَمیُک سرٛیٚہہ کینٛہہ، تیٚلہِ چھُنہٕ مُشکِل کینٛہہ۔ اگر کھۄرَن نِش آسہِ نجس یا کۄٹھٮ۪ن نِش آسہِ نجس یا اَتھَن، کانٛہہ مُشکِل چھُنہٕ، مگر ہوٚچھ نجاست، یعنی تردار اوٚدُر گژھِ نہٕ آسُن، مگر سجدٕ جاے گژھِ آسٕنۍ ہوٚچھِ نجاست نِش تہِ تہٕ اوٚدرِ نجاست نِش، دۄشوٕیو نجاست نِش گژھِ پاک آسٕنۍ، تَتھ جایہِ ہٮ۪کو سجدٕ کٔرِتھ۔ شاید اکھ فلسفہٕ آسہِ یِہوٚے کہِ سٲنۍ بُزرگ یِم زَن سجدٕ گاہن چھِ چندس منٛز آسان، ییٚتٮ۪تھ تہِ اِنسان نٮ۪مازِ ہُنٛد وقت واتہِ، تہِ چھَنہٕ پتہ یہِ نجاست چھا، ہوٚچھ چھا، تَتٮ۪تھ چھِ آسان سجدٕ گاہن ترٛٲو، اِنسان چھُ تَتھ 100% أمِس یقیٖن روزان، مےٚ ہسا کوٚر پاک سجدٕ، تَتھ جایہِ پٮ۪ٹھ کوٚرُم سجدٕ یۄس زَن پاک ٲس، کیٛازِ سُہ میٚژِ پھٔلِن یا سُہ سجدٕ گاہ چھُ آسان پاک تہٕ پٲکیٖزٕ۔ شاید مہ آسہِ اکھ فلسفہٕ، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ نعوذ باللہ یی آسہِ، مگر بہٕ چھُس دَپان مِثال پٲٹھۍ، مُمکِن چھُ یہِ تہِ آسہِ بُزرگو تھوٚومُت ییٚمیُک یہِ مطلب، یہِ سجدٕ گاہ نہ گژھِ چندس آسٕنۍ۔ حالانکہ پنٕنۍ فضیلت چھِ تَتھ الگ، تربتِ سید الشہداء امام حسین، یُس زَن ستن زٔمیٖنن تام یُتھ اِنسان اَتھ سجدٕ چھُ کران، ستن زٔمیٖنن تام چھُ اَمیُک پرتو واتان۔ پروردگار امام صادق علیہ السلام فرمان، ستن زٔمیٖنن تام چھُ اَمہِ تربتِ کربلاہس پٮ۪ٹھ، سجدٕ گاہِ کربلاہس پٮ۪ٹھ اگر اِنسان سجدٕ کرِ اَتھ تربتِ امام حسین علیہ السلام، ستن زٔمیٖنن تام چھُ اَمیُک نوٗر واتان۔ شاید اکھ فلسفہٕ آسہِ یہِ تہِ کہِ اِنسان سٕنٛز یہِ سجدٕ جاے گژھِ آسٕنۍ مُسریہ و غیر مُسریہ، یعنی ہوٚچھِ نجاست نِش تہِ پاک، اوٚدرِ نجاست نِش تہِ پاک۔ ییٚلہِ اِنسان یہِ سجدٕ گاہ چھُ تھاوان، اَتٮ۪تھ چھُ أمِس 100% یقیٖن، نہ، مےٚ کوٚر تَتھ چیٖزَس پٮ۪ٹھ سجدٕ یُس زَن 100% پاک اوس۔ اگر کھۄرَن ہِنٛز جایہِ، اَتھَن ہِنٛز جایہِ، کۄٹھٮ۪ن ہِنٛز جایہِ، یِم زَن ستھ بنٛد لاگٕنۍ چھِ سجدَس پٮ۪ٹھ وٲجِب، اِنشاءاللہ تِم کَرو بیان۔ یِمن ستن جاین اگر نجس زٔمیٖن آسہِ تہِ، مگر ہوٚچھ آسہِ، مگر معلوٗمٕے چھُنہٕ، کانٛہہ مُشکِل چھُنہٕ، نٮ۪ماز چھِ صحیح أمۍ سٕنٛز نٮ۪ماز، مگر سجدٕ جاے گژھِ اوٚدرِ نجاست نِش تہِ تہٕ اَمہِ نجاست نِش تہِ پاک آسٕنۍ۔ بیٚیہِ گژھِ پیشٲنی یۄس زَن یی تھاونہٕ، یَتھ مکانٕچ جاے آسہِ۔ یہِ گژھِ نہٕ اَڈٕ لابُر آسُن کینٛہہ، ییٚتٮ۪تھ اِنسان نٮ۪ماز پَرِ۔ یہِ گژھِ نہٕ تھزر تہٕ سرٛنٮ۪ر آسُن کینٛہہ۔ صرف چھُ اِسلامن اِجازت دیُتمُت ژورن اونٛگجن تام۔ ژور اونٛگجہِ کھۄرو نِش اگر یہِ تھوٚد آسہِ، ژور اونٛگجہِ یا بۄن آسہِ کھۄرو نِش، ییٚتٮ۪تھ زن کھۄر ٹیٚنٛڈ چھُ اِنسان تھاوان سجدِ وِزِ، اگر یہِ ژور اونٛگجہِ بۄن آسہِ یا ژور اونٛگجہِ تھوٚد آسہِ، توٚتانٮ۪تھ چھُنہٕ مُشکِل کینٛہہ۔ اگر ژورو اونٛگجو تھوٚد اوس سجدٕ یا کھۄر ٲسۍ ژورو اونٛگجو کھۄتہٕ زیادٕ، پانٛژھ اونٛگجہِ، شےٚ اونٛگجہِ اوس سرٛنٮ۪ر، نہ، یہِ نٮ۪ماز چھَنہٕ صحیح کینٛہہ، بلکہِ نٮ۪مازِ ہٕنٛز یَتھ جایہِ اِنسان نٮ۪ماز پَرِ، یہِ گژھِ نہٕ اَڈٕ لابُر آسُن۔ اَڈٕ لابُر ٲسِن، مگر صرف ژورن اونٛگجن تانٮ۪تھ گژھِ کھۄرن تہٕ یہِ ہسا اَتھ سجدس فرق روزِ۔ اگر اَمہِ کھۄتہٕ زیادٕ روٗز، نہ، یہِ نٮ۪ماز چھَنہٕ صحیح کینٛہہ، اَتھ جایہِ چھَنہٕ نٮ۪ماز پَرٕنۍ جٲیِز کینٛہہ۔ حالانکہِ یِم چھِ کینٛہہ مسٲیِل یِم زَن تُہٕنٛدِس خدمتس منٛز عرض کٔرِم۔ بیٛاکھ مسئلہ چھُ، یہِ نٮ۪ماز گُزار، اگر یہِ نٮ۪ماز اِنسانس کٲنٛسہِ ہٕنٛز مِلکیت ٲس، اگر اَتھ شریٖک اوس، ییٖتِس کال نہٕ بیٛاکھ شریٖک أمِس رضٲیت دی، یہِ ہیٚکہِ نہٕ اَتھ جایہِ نٮ۪ماز پٔرِتھ کینٛہہ، ییٖتِس کال نہٕ سُہ اَتھ اِجازت دِیَس۔ وۄنۍ اگر در حالتِ مجبوٗری اوس اِنسان، بہٕ چھُس بسہِ منٛز پکان، مےٚ چھِ نٮ۪ماز وٲجِب، یہِ گژھٮ۪م نتہٕ قضا، بہٕ ہٮ۪کہٕ وضوٗ کٔرِتھ، قبلہٕ روٚٹُم، دِیِن پتہٕ ہٮ۪ٹہٕ تہِ، بہٕ روزٕ بِہِتھ اَتھ سیٖٹہِ پٮ۪ٹھ، پرٕ بہٕ نٮ۪ماز، خواہے سۄ ٹرین آسہِ، خواہے سُہ جہاز آسہِ، خواہے سُہ گٲڑۍ آسہِ۔ اَکہِ طرفہٕ روٚٹُم قبلہٕ، پتہٕ یپٲرۍ تہِ پھیرِ جہاز یا گٲڑۍ، تَمہِ ساتہٕ چھُنہٕ مُشکِل کینٛہہ، حُکمِ خۄدا چھُ تِتھَے پٲٹھۍ أمۍ سٕنٛز نٮ۪ماز ادا کرٕنۍ۔ وۄنۍ چھُ بیٛاکھ جایا، اِنسان چھُ روضۂ امام حسین علیہ السلام یا روضۂ رسول اللہ صلی اللہ علیہ وسلم یا روضۂ امیر المومنین علی ابن ابی طالبس منٛز، آیا مےٚ ترٛوو روضۂ مبارک پتھ کُن، پتہٕ پٔر مےٚ نٮ۪ماز اتٮ۪تھ؟ نہ، نٮ۪ماز چھَنہٕ بٲطِل، مگر فعلِ حرام اوٚنُن بجا۔ دپان احترام گژھِ کرُن، روزٕ گژھن برونٛہہ کُن ترٛاوٕنۍ، پیغمبر سُنٛد روزٕ یا امام رضا سُنٛد روزٕ یا امام حسین یا ییٚمِس امامس علیہ السلام سُنٛد یہِ روضۂ اقدس گژھِ برونٛہہ آسُن، یہِ گژھِ نہٕ پتھ کُن گژھُن کینٛہہ۔ بعضی علماء، اکثر علماء چھِ لیکھان نٮ۪ماز چھَنہٕ بٲطِل، مگر بے احترٲمی چھِ، تَمہِ باپتھ گژھِ فعلِ حرام چھُ بجا اَنان، تہٕ نٮ۪ماز گژھِ اَمہِ پتھ پرٕنۍ، روضۂ مقدس گژھن برونٛہہ کُن تھاوٕنۍ، حرمِ اہلِ بیت گژھن برونٛہہ کُن تھاوٕنۍ، اَمو پتہٕ گژھِ نٮ۪ماز یِنۍ ادا کرنہٕ۔ بیٛاکھ سوالہ چھُ اَتٮ۪تھ، ساروی کھۄتہٕ چھِ افضل تریٖن اگر اِنسان مسجدِ منٛز نٮ۪ماز پرِ۔ مسجدِ منٛز چھِ افضل تریٖن تمامو جایو کھۄتہٕ، تَمہِ پتہٕ اِنسان گژھِ یِمن مسجدن منٛز آسہِ نٮ۪ماز ادا کران، یہِ چھُ افضل تریٖن جاے۔ اَتھ منٛز چھُ خۄداوندِ کریٖم اجر تہِ زیادٕ زیادٕ أمِس حضرت اِنسانس عطا کران۔ بیٚیہِ چھُ أتھۍ سۭتۍ مسئلہٕ، اگر کانٛہہ مسجدِ ہمسایہِ آسہِ، مسجدِ آسہِ ہمسایہِ، تٔمِس سُہ اگر گرس منٛز نٮ۪ماز پرِ، تٔمۍ سٕنٛز نٮ۪ماز پرٕنۍ چھِ گرس منٛز مکروہ۔ تِمن جاین، یِمن جاین نٮ۪ماز پرٕنۍ چھِ مستحباتن منٛز۔ اکھ چھِ سۄ جاے ییٚتہِ جایہِ اِنسان مسجدِ منٛز نٮ۪ماز آسہِ پران۔ مسجدِ منٛز گژھُن چھُ مستحباتن منٛز۔ دوٚیِم، یتھ مسجدِ منٛز نہٕ کٕہٕنۍ آسہِ نٮ۪ماز پرنہِ گژھان، تتھ مسجدِ منٛز نٮ۪ماز پرٕنۍ چھِ بڑٕ تاکید آمُت کرنہٕ، مستحب چھُ۔ بیٚیہِ ییٚمِس زنہٕ اِنسان ہمسایہِ مسجد آسہِ، عذرِ شرعی آسٮ۪س نہٕ، سُہ گژھِ نہٕ مسجدِ منٛز، تٔمۍ سٕنٛدِ باپتھ چھُ مستحب مسجدِ منٛز نٮ۪ماز۔ اگر سُہ مسجدِ منٛز گژھِ نہٕ، گرِ پرِ نٮ۪ماز، سۄ نٮ۪ماز پرٕنۍ چھِ مکروہ تٔمِس گرس منٛز۔ بیٚیہِ چھِ زنانن ہٕنٛدِ باپتھ مستحب گرٕ کِس أنٛدرِمِس کمرٕ کِس منٛز، یُس زن ساروی کھۄتہٕ پتھ کمرٕ آسہِ، تتھ منٛز نٮ۪ماز ادا کرٕنۍ چھِ زنانن ہٕنٛدِ باپتھ۔ ہاں، اگر وۄنۍ سۄ تہِ دپہِ بہٕ گژھٕ مسجدِ منٛز، مسجدِ منٛز گژھنس چھُنہٕ مُشکل، مگر تیٚلہِ گژھِ باپردٕ آسٕنۍ۔ یِتھ پٲٹھۍ افضل تریٖن عبادت چھِ أمِس زنانہِ ہٕنٛدِ باپتھ، اگر یہِ گرسٕے منٛز پرِ۔ اگر کُنہِ ساتہٕ یژھِ مسجدِ منٛز نٮ۪ماز ادا کرٕنۍ، یہِ ہیٚکہِ مسجدِ منٛز گٔژھِتھ، مگر باپردٕ، یُتھ نہٕ نامحرم أمِس کُن آسن وٕچھان، باپردٕ روزِ، تتھ منٛز چھُنہٕ پتہٕ کانٛہہ مُشکل، عبادتٕے چھِ۔ وۄنۍ کینٛژن جاین اگر اِنسان مسجدِ ہمسایہِ اوس، کیازِ رٮ۪وایتن منٛز چھُ 40 40 گرٕ چھِ مسجدِ ہمسایہِ۔ اگر أمۍ اِنسانن بے اعتنٲیی کٔر، مسجد ٲس ہمسایہِ، ولے مسجدِ منٛز گوٚو نہٕ، فرماوان علماء، أمِس سۭتۍ گژھِ نہٕ کھٮ۪ن چٮ۪ن کھیوٚن، نہ گژھِ أمِس دعوتس گژھُن، نہ گژھِ أمِس دعوت کرُن، نہ گژھِ أمۍ سٕنٛز کوٗر نیتھر اَنٕنۍ، نہ گژھِ أمِس پنٕنۍ کوٗر دِنۍ، نہ گژھٮ۪س کانٛہہ مشورٕ ہیوٚن، نہ گژھٮ۪س مشورٕ دیُن۔ اگر مُسلمان صرف أتھۍ أکِس مسلس پٮ۪ٹھ أسۍ نظر کرو، سانہِ مسجد وٕچھِو کۭژاہ آباد آسان، کُنہِ مسجدِ منٛز آسہِ ہے نہٕ آسان جایی، کیازِ أسۍ چھِ یِمن مسٲیلن بڑٕ طریٖقہٕ نالہ دوٗر کران پانہٕ۔ کاش أسۍ کرہو احکامِ اسلامن پٮ۪ٹھ عمل، أسۍ وٕچھہو یِم مسجد کۭژاہ آسان پھۄلان۔ ہمسایہِ یُس زن مسجد آسہِ، علماء لیکھان مسجد ہٕنٛدٮ۪ن احکامن منٛز، أمِس پزِ مسجدِ منٛز نٮ۪ماز پرٕنۍ۔ اگر نہٕ یہِ عذرِ شرعی آسٮ۪س نہٕ، یہِ آسہِ نہٕ مسجدِ منٛز یِوان، فرماوان نہ گژھِ أمِس دعوتسٕے گژھُن، نہ گژھِ أمِس دعوت کرُنُے، نہ گژھِ أمۍ سٕنٛز کوٗر اَدٕ یہِ ہسا عقدس منٛز، نہ گژھٮ۪س کوٗر پنٕنۍ عقدس منٛز دِنۍ، نہ گژھٮ۪س مشورٕ ہیوٚن، نہ گژھٮ۪س مشورٕ دیُن۔ تُہۍ کٔرِو انداز کوتاہ تاکید چھُ اسلامن کوٚرمُت امہِ مسجدِ باپتھ۔ ولی کینٛژن جاین چھِ مکروہ نٮ۪ماز پرٕنۍ، کیازِ اکثر سوال چھِ یِم یِوان کرنہٕ۔ اکھ گوٚو تتھ کچنس منٛز یتھ منٛز نار آسہِ دزان، تتھ منٛز نٮ۪ماز پرٕنۍ چھےٚ مکروہ۔ بیٚیہِ ییٚتٮ۪تھ برونٛہہ کنہِ آسہِ کانٛہہ ژونٛگ دزان، نار آسہِ دزان، مثلاً ژونٛگ آسہِ مےٚ برونٛہہ کنہِ زٲلِتھ یا گیس آسٮ۪م برونٛہہ کنہِ زٲلِتھ، بہٕ پرٕ نٮ۪ماز، اتٮ۪تھ تہِ چھِ نٮ۪ماز پرٕنۍ مکروہ۔ بیٚیہِ ییٚتٮ۪تھ نار آسہِ دزان، گٔج آسہِ، پتہٕ لاگہٕ بہٕ سُہ تھاوٕ برونٛہہ کنٮ۪تھ، نار آسہِ دزان، بہٕ پرٕ یپٲرۍ نٮ۪ماز، یہِ نٮ۪ماز چھےٚ مکروہ اتٮ۪تھ پرٕنۍ۔ قبر آسہِ برونٛہہ کنٮ۪تھ، قبرِ پٔتۍ کِنۍ نٮ۪ماز پرٕنۍ چھےٚ مکروہ۔ یا قبرِ پٮ۪ٹھ نٮ۪ماز پرٕنۍ چھےٚ مکروہ، یا قبرستانس منٛز نٮ۪ماز پرٕنۍ چھےٚ مکروہ، مقبرس منٛز، یِمن جاین چھےٚ نٮ۪ماز پرٕنۍ مکروہ۔ بیٚیہِ کتٮ۪تھ سا چھےٚ نٮ۪ماز پرٕنۍ مکروہ؟ بیٚیہِ تتھ کمرس منٛز یتھ زن منٛز مُجنِب آسہِ، ییٚمِس زن جُنبُک غسلِ جنابت آسہِ کرنَے، سُہ آسہِ تتٮ۪تھ بِہِتھ، انسان پرِ نٮ۪ماز، تتھ کمرس منٛز نٮ۪ماز پرٕنۍ تہِ چھےٚ مکروہاتو منٛز۔ بیٚیہِ یتھ کمرس منٛز فوٹو آسن، اکثر چھِ ونان، نہ حظ، یتھ حظ برٛہمہِ طرفہٕ، برٛہمہِ طرفہٕ چھُنہٕ، بلکہِ علماء چھِ لیکھان مطلقاً یتھ کمرس منٛز فوٹو آسن، برٛہمہِ طرفہٕ ٲسۍتن، پٔتمہِ طرفہٕ ٲسۍتن، کھووُرۍ ٲسۍتن یا دٔچھِنۍ ٲسۍتن، ییٚمِس جناب سُنٛد فوٹو تہِ آسہِ، فرماوان، اتھ کمرس منٛز نٮ۪ماز پرٕنۍ چھِ مکروہ۔ ہاں، اگر کمرس منٛز فوٹو آسہِ، پتہٕ ترٛاووس پٮ۪ٹھ پردٕ، تیٚلہِ چھُ سُہ مکروہ دوٗر گژھان۔ نہ، اگر یِتھے پٲٹھۍ اوس فوٹو، یتھ کمرس منٛز تہِ آسہِ، انسان پرِ نٮ۪ماز، تتھ کمرس منٛز نٮ۪ماز پرٕنۍ چھِ مکروہ، بٲطل چھنہٕ نٮ۪ماز۔ کیازِ اکثر دپان، ہے نہ حظ، مےٚ آیہِ نہٕ نٮ۪ماز چھےٚ یِوان، ولی ثواب چھس کم تر پہمتھ۔ بیٚیہِ کیٛاہ سا گٔے؟ بیٚیہِ گوٚو، اگر انسان کریٖلِس برونٛہہ کنٮ۪تھ، کرٛوٗل آسہِ برونٛہہ کنٮ۪تھ، انسان پرِ تمہِ کِس دامنس پٮ۪ٹھ نٮ۪ماز۔ یہِ تہِ چھےٚ مکروہاتن منٛز، کٲشِر پٲٹھۍ ونو۔ بیٚیہِ یِم زن بجہِ سڑکہٕ آسن، بجن سڑکن پٮ۪ٹھ چھِ اگر انسان کنارٕ اکہِ طرفہٕ نٮ۪ماز پرِ، یُس زن لُکن، یہِ ہسا یہِ، پکنس منٛز سختی گژھِ، اتٮ۪تھ تہِ چھِ مکروہ نٮ۪ماز پرٕنۍ۔ بیٚیہِ سۄ زٔمیٖن یۄس زن نمک زار آسہِ، یۄس زن دٔر زٔمیٖن آسہِ، کٲشِر پٲٹھۍ ونو بنجر آسہِ، یتھ نہٕ کِہیٖنۍ آسہِ بنان، سُہ سفید نیار آسان تتھ پھیوٗرمُت، دپان یِمن جاین نٮ۪ماز پرٕنۍ چھےٚ مکروہاتن منٛز۔ بیٚیہِ تِمن جاین یِم زن دروازٕ یا دٲر آسہِ بُتھِ سیوٚد یَلہٕ، دروازٕ ٲسۍتن یَلہٕ یا دٲر ٲسۍتن یَلہٕ، پتہٕ پرِ تتھ کمرس منٛز نٮ۪ماز، سۄ نٮ۪ماز تہِ چھےٚ تتٮ۪تھ نٮ۪ماز پرٕنۍ چھےٚ مکروہاتن منٛز۔ یِم ٲسۍ کینٛہہ چیٖز یِم زن مقدماتِ نٮ۪مازن منٛز چھِ۔ انشاءاللہ باقی کرو آیندٕ بیان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔